ورحمۃ اللہ وبرکاتہ۔ اَسہِ ؤنۍ تو تُہۍ لال صٲبنِس بارَس منٛز، لال صٲب کَتِکۍ ٲسۍ؟ یِمَن کیٛاہ اوس اَصلی ناو پَنُن؟ تہٕ یِہُنٛد عیال کیٛاہ اوس؟ بسم اللہ الرحمن الرحیم۔ حضرت لال صٲبَس اوس اصلی ناو مٲلۍ کوٚرمُت لالا۔ لالا۔ آ، لالا۔ أمۍ سٕنٛدِس مٲلِس اوس ناو داوٗد۔ داوٗد۔ داوٗد مٔلِک۔ البتہٕ کران ٲسۍ یِم أمِس داوٗد مٔلکِنہِ وقتہٕ پٮ۪ٹھ ٲسۍ یِم کران دۄدٕ کٲم۔ اَتھ منٛز ٲسۍ یِم گوٗرۍ ناوٕ کِنۍ تہِ مشہوٗر۔ أمِس اوس أمۍ داوٗد مٔلکَن پنٕنۍ مٲلۍ ناو کوٚرمُت لالا۔ لال صٲب رحمتہ اللہ علیہ زاے ییٚتھۍ گامَس منٛز، یَتھ گامَس چھُ ناو چِٹھے بانڈے بانڈی پورہ۔ یَتھ چھُ کھووُرۍ کِنۍ بیٛاکھ گام، اَتھ چھِ وَنان آرٕ گام، دٔچھِنۍ کِنۍ چھُ اَتھ بیٛاکھ گام، اَتھ چھِ وَنان برٛار۔ یہِ چھُ وۄلرٕ بٔٹھِس پٮ۪ٹھ، بنڈپور کِس وۄلرٕ بٔٹھِس پٮ۪ٹھ یہِ گام، تہٕ دۄن پہاڑین درمیان۔ یَتھ چھِ وَنان چِٹھے بانڈے۔ ییٚتھۍ چِٹھے بانڈیَس منٛز زاو لال صٲب 11 مارٕچ 1923 اندر۔ 11 مارٕچ 1923۔ وارٕ وارٕ گوٚو یہِ پَلان پَلان، تہٕ ییٖتِس کالَس یہِ 4 وُہُر، 5 وُہُر گوٚو، 5 وُہُر، 6 وُہُر گوٚو، ترٛووُکھ۔ ییٚتہِ اوس پرٛایمری سکوٗل اَکھ، ییٚتھۍ گامَس منٛز اوس گورمٮ۪نٛٹ پرٛایمری سکوٗل اَکھ۔ بِلکُل۔ ترٛوو یہِ پَنٕنۍ مٲلۍ اَتھ سکوٗلَس منٛز، نیوٗ اَتہِ أمۍ دٲخلہٕ۔ لوٚگ اَتہِ پَرنہِ اَولہٕ پٮ۪ٹھَے، أتھۍ منٛز گوٚو أمِس یہِ پَنُن وٲلِد صٲب گُزرِتھ۔ داوٗد مٔلِک گوٚو، آ، یہِ گوٚو۔ پَتہٕ ٲسۍ أمِس زِٹھۍ بٲے۔ زِٹھۍ بٲے، أمِس زِٹھۍ ٲسۍ بٲے، کیٛازِ یُس یہِ داوٗد مٔلِک اوس، یِہُنٛد فادر، أمۍ ٲسۍ کٔرمٕتۍ ترٛےٚ نِکاح۔ زٕ ٲسۍ أمِس گۄڈٕ، پَتہٕ اوس أمِس یہِ ترٛیٚیِم نِکاح تہِ۔ یُس ترٛیٚیِم نِکاح أمۍ کوٚرمُت اوس، تٔمۍ سُنٛدُے چھُ یہِ، لال صٲب چھُ تٔمۍ سُنٛدُے۔ بِلکُل۔ ہُم زٕ نِکاح برونٛٹھ ٲسۍ، تِم ٲسۍ أمِس مٲلۍ بٲے، ماجہِ ٲسۍ تِم الگ۔ صحیح۔ روٚش چھُ پَتہٕ تِمَن بایَن منٛز اوس اَکھ اَکھ، تَس ٲسۍ وَنان کمال مٔلِک، ٹھیٖک۔ تہٕ روٚش چھِ تٔمۍ۔ تٔمۍ پَرنوو، پَران، پَران، پَران کوٚر أمۍ پرٛایمری پاس ییٚتی چِٹھے بانڈے گورمٮ۪نٛٹ پرٛایمری سکوٗلَس منٛز۔ اَمہِ پَتہٕ ووٚتھ یہِ، ییٚتہِ اوس مِڈل سکوٗل تِمَن دۄہَن بانڈی پورہ۔ بانڈی پورہ اوس گورمٮ۪نٛٹ مِڈل سکوٗل۔ تُلُکھ تہٕ دِتُکھ أمِس دٲخلہٕ، گوٚو یہِ ترٛوو أمۍ بٲے، زِٹھۍ بٲے مِڈل سکوٗل۔ أمِس اوس سخ شوق یہِ پَرناونُک۔ بِلکُل۔ أمِس اوس سخ شوق یہِ پَرناونُک۔ بہرحال تہٕ نیوٗ أمۍ دٲخلہٕ تَتہِ، پوٚر أمۍ تَتہِ ٲٹھمہِ تامَتھ۔ ٲٹھِم جماعت کٔر أمۍ پاس۔ ٲٹھِم جماعت چھِ أمۍ تَتہِ پاس کٔرمٕژ۔ ٲٹھمہِ جمٲژ پَتہٕ آیہِ یِمَن تھوڑا بہت گریلوٗ کمزوری۔ یہِ ہیوٚک نہٕ أمِس وۄنۍ پَرنٲوِتھ تہِ کینٛہہ۔ عیال تہِ بَڑیو أمِس، أمۍ سٕنٛدِس بٲیِس تہِ۔ أمۍ ہیوٚک نہٕ پَرنٲوِتھ کینٛہہ، ہُمِس تہِ گٔے نہٕ دِلچسپی کینٛہہ۔ تہٕ بہرحال لوٚگ وۄنۍ یہِ گَری۔ لوٚگ وۄنۍ یہِ گَری۔ لوٚگ وۄنۍ یہِ مٔزوٗرۍ کَرنہِ۔ لۄکٕٹ لۄکٕٹ مٔزوٗرۍ، یہِ وۄنۍ شُرۍ پانٛژھ، ٲٹھمہِ، نٔیمہِ ہُنٛد، مان ژٕ 10-15 وُہُر آسہِ ہے تَمہِ ساتہٕ تقریٖباً۔ 6 ؤرِیَس ٲسۍ نِوان، کَران ایڈمِشَن تِمَن دۄہَن۔ 8 ؤری تھاوتَس، 9 ؤری پَرنَس، گوٚو یہِ 14-15 وُہُر اوس۔ 14-15 وُہُر اوس، لوٚگ یہِ تھوڑا بہت یہِ لۄکُٹ لۄکُٹ مٔزوٗرۍ یا کیٛاہ اوس کَران، تہٕ ٲسۍ کَران یِم أتھۍ سۭتۍ، ٲسۍ نِباوان أتھۍ سۭتۍ یہِ گُزارٕ۔ أتھۍ اَندَر گوٚو أمِس شوق، تِمَن دۄہَن ٲسۍ ییٚتہِ گامَن منٛز اوس عام رٮ۪واج آسان، گٮ۪وَن وٲلۍ ٲسۍ آسان، خانٛدرا وانٛدرا آسہِ ہے کینٛہہ، پیٖرا ویٖرا آسہِ ہے کینٛہہ، أتۍ ٲسۍ یِوان، ٲسۍ گٮ۪وَن وٲلۍ آسان۔ یہِ سامانہ أزیُک اوس نہٕ یہِ سپیشَل سامانہ کینٛہہ، تُمبکھ نارِ آسہٕ آسان، صحیح۔ بیٚیہِ اوس نوٚٹ آسان، بیٚیہِ اگر ٲس سارنہِ کھنٛڈا وارنہِ کھنٛڈا کٲنٛسہِ کیٛاہ، بِلکُل۔ ٲسۍ مَناوان یِم پَنٕنۍ پٲٹھۍ جماعتھا اَکھ، پَتہٕ آسان کُنہِ جایہِ خانٛدر آسہِ ہے، خونٛدر آسہِ ہے، کینٛہہ آسہِ ہے، یا کانٛہہ پیٖرا ویٖرا آسہِ ہے، تہٕ أتی ٲسۍ تٔمِس کَران یِمہٕ گٮ۪وَن پَہرا۔ یِمو تہِ بَنٲو اَتھ أتھۍ پیٖریڈَس منٛز ییٚتہِ پانہٕ ؤنۍ پَنٕنۍ ہمسیٖنی پانٛژھ شےٚ نفر سَمے یِم، زٕ پانٛژھ نفر۔ بِلکُل۔ دوٚپُکھ، "أسۍ تہِ ہسا آسو گٮ۪وان۔" بہرحال ہیوٚچھ، اَڑیو ہیوٚچھ نوٚٹ وایُن، اَڑیو ہیوٚچھ سارَن وایِنۍ، اَڑیو ہیوٚچھ باجہِ وایُن، أڑۍ ٲسۍ وایان تُمبکھ نارِ، أڑۍ ٲسۍ وایان ترٛامہِ، أڑۍ ٲسۍ وایان کیٛاہ تامَتھ۔ بہرحال تہٕ ٲسۍ یِم پَنُن شُغلا وُغلا کَران تہٕ تھوڑا بہت ہیوٚچھ یِمو۔ تھٲو یہِ کیٛاہ تام بٲتھ وٲتھ یاد تہٕ ٲسۍ یِم وَنان۔ وۄنۍ اگر کٲنٛسہِ خانٛدر اوس آسان، یِم ٲسۍ گژھان شامَس بٲگۍ، ٲسۍ تَتہِ گِنٛدنانا وِنٛدنانا کَران پَنٕنۍ پٲٹھۍ، محفلہ وحفلہ بَناوان۔ تہٕ یِمَن تہِ ٲسۍ یِم دِوان کینٛژھا خرچہ ورچہ، یِمَن ژاو أڑ ہنا وۄنۍ اَتھ کُن چَشکہٕ ہنا تہِ۔ وۄنۍ بَنیٛاو، بیٚیہِ چھُکھ شوق، بِذٲتی اوس شوق۔ صحیح۔ أتھۍ شوق گژھنَس اَندَر ییٚلہِ گٮ۪وان گٮ۪وان گوٚو، یَپٲرۍ اوس یہِ تعلیٖم یافتہٕ۔ یِم باقٕے أمِس یِم سٲتھی ٲسۍ، تِم ٲسۍ نہٕ تِتھ کٔنۍ تعلیٖم یافتہٕ کینٛہہ۔ یہِ اوس تعلیٖم یافتَے پانَس، أمِس بَڑیو شوق۔ أمِس گوٚو یہِ غزل پَران پَران، دوٚپُن، "کیٛاہ تام دٔلیٖل، کیٛاہ تام دٔلیٖل چھِ؟" أتھۍ دورَس منٛز چھُ، بہٕ چھُس دَپان شاٹ شاٹٕے أمۍ سٕنٛز دٔلیٖل۔ صحیح کَتھ، صحیح کَتھ۔ تہٕ أتھۍ دورَس منٛز چھُ یَتھ گامَس منٛز یِوان اَکھ فقیٖرِ خۄداے اَکھ۔ اچھا، ٹھیٖک۔ أمِس اوس ناو شابان صٲب۔ شابان صٲب۔ شابان صٲب۔ یِم ٲسۍ گاندربل سولرٕکۍ روزَن وٲلۍ۔ گاندربلٕکۍ۔ گاندربلٕکۍ روزَن وٲلۍ۔ یِم ٲسۍ یَتھ ہمسایہِ گَرَن دۄن ژۄن منٛز، ییٚتہِ یِم ٲسۍ یِم مُریٖد۔ اَکھ دۄہ گوٚو، أمۍ تہِ ووٚن یِمَن، "ییٚتہِ چھا گٮ۪وَن وولا کانٛہہ؟" اوس نا یِہوٚے جماعت، یِہوٚے نٔٹۍ ؤٹۍ ہٮ۪تھ۔ تُلِکھ یِم تہٕ نِیِکھ یِم تہِ۔ کیٛاہ نِیِکھ؟ نِیِکھ یِم۔ أمِس کھوٚت، أمِس شابان صٲبَس کھوٚت سَخ پَسنٛد أمۍ سُنٛد گٮ۪وُن۔ ہُتہِ اوس یہِ لۄکٹُے، أمِس چھِ شکل تہِ ٲسمٕژ لۄکچارَس اَصٕل، لہجہٕ تہِ أمِس اوسمُت اَصٕل۔ بہرحال تہٕ کھوٚت أمِس پَسنٛد۔ وۄنۍ ییٚژَن دۄہَن یہِ ییٚتہِ اوس آسان، تٔژَن دۄہَن اوس أمِس نِوان یہِ پانَس سۭتۍ۔ آ، اَتھ جمٲژ اوس نِوان یہِ، پرٛٮ۪تھ کُنہِ گژھُن، ہے، مےٚ بوزنٲیِو شامَس بٲتھ زٕ ترٛےٚ، بوزنٲیِو بٲتھ زٕ ترٛےٚ۔ روٗد أمِس یہِ اَتھ سۭتۍ یہِ لایکھے اَصٕل۔ اَکھ وقتا گوٚو تہٕ أمِس بَڑیو شوق تہٕ أمۍ کٔر أمِس سۭتۍ کَتھ، دوٚپنَس، "حضرت، مےٚ تہِ چھُ شوق، اگر ژٕ مےٚ رَٹہٕ ہَکھ پنٛنِسٕے دامنَس تَل۔" مےٚ اوس پَنُن شوق، مےٚ اوس شوق یہِ۔ بِلکُل۔ ہُمِس اوس آلریڈی پَسنٛد آمُت۔ أمِس بہرحال یُس خۄدا دوست آسان چھِ، اہلِ دِل آسان چھِ، صحیح کَتھ۔ أمِس چھِ نظرِ یَلہٕ آسان۔ أمِس اوس پَتہ، نہ، ییٚمِس چھُ حقیٖقتاً دِلی شوق یہِ، تہٕ أمۍ کٔر أمِس بیعت۔ ٹھیٖک۔ شابان صٲبِ سولٕرۍ رحمتہ اللہ علیہ، تِمو کٔر أمِس لال صٲبَس بیعت۔ بیعت کٔرہَس، وۄنۍ چھُ بیعتی تہِ یہِ، گٮ۪وَن پہر تہِ چھُ أمِس وقتہٕ ناوقتہٕ کران، وۄنۍ لوٚگ أمِس آلریڈی اور یُن گژھُن تہِ۔ ییٚمہِ ساتہٕ پیٖر یہِ بنیو، صحیح۔ وۄنۍ لوٚگ أمِس یُن گژھُن تہِ اور۔ تہٕ سولُر، ییٚمہِ دۄہ یہِ یور اوس نہٕ یِوان کینٛہہ، منٛزٕ گژھِ ہے 15 دۄہ، أمِس بڑے چاہت، یہِ اوس گژھان توٗرۍ۔ یِم گاڑِ واڑِ آسہٕ نہٕ تِمَن دۄہَن کینٛہہ، یِم ٲسۍ گژھان پیدلٕے پٮ۪ٹھ۔ یِم ٲسۍ گژھان، اَکھ ٲسۍ أمِس یِم پنٕنۍ یِم مُریٖد وُریٖد ییٚتہِ کینٛہہ، بیٚیہِ اوسُکھ وۄنۍ یہِ تہِ بنیوو بیٛاکھ مُریٖدا، طٲلبا، یہِ بنیوو طٲلب تہِ۔ صحیح کَتھ، طٲلب۔ تہٕ یہِ حضرت اوس گژھان پَتہٕ ییٚتہِ پٮ۪ٹھ ٲسۍ یِم کانٛہہ دۄہ کران صحیح، أتۍ ٲسۍ گژھان أکِس دۄن دۄہَن، ترٛٮ۪ن دۄہَن پٮ۪ٹھ یِم سولُر۔ ٲسۍ یِم تَتہِ أمِس نِش محفلہ وحفلہ کران، کیٛاہ آسہِ ہے کَتھ باتھ پَنٕنۍ کران، تہٕ اوس یہِ تٔمۍ سٕنٛدِ، یہِ ہسا یہِ، اَتھ سلسلس سۭتۍ وابستہٕ۔ گٮ۪وَن پہر تہِ اوس کران، ہُہ تہِ اوس کران، یہِ تہِ اوس کران، یہِ اوس چلاوان۔ أتھۍ منٛز چھِ گژھان تقریٖباً 3 ؤری چھا گژھان، 4 ؤری چھا گژھان، 3.5 ؤری چھا گژھان، شابان صٲب سولُر چھُ رحمتہِ حق گژھان۔ ییٚمہِ دُنیا پٮ۪ٹھ نہٕ گژھان۔ یہِ چھُ ییٚمہِ دُنیا رۄخصت نِوان۔ ییٚلہِ یِم رۄخصت گٔے، یہِ چھُ اوٚتامَتھ وۄنۍ ہیٚچھوُنُے، یہِ چھُ اَتھ مٲدانَس منٛز ووٚتھمُتُے، أمِس گٔے کٲفی تڑپ پنٛنہِ جایہِ۔ صحیح۔ أمِس چھُنہٕ وۄنۍ دِلَس منٛز قرار ورار یِوان کینٛہہ۔ کِہیٖنۍ۔ بہٕ اوسُس کُنہِ وَتہِ پٮ۪ٹھ پَکان، یَتھ کیٛاہ گوٚو یہِ؟ صحیح۔ یَتھ کیٛاہ گوٚو یہِ؟ بہرحال، یہِ روٗد بے قرار۔ گٮ۪ونَس سۭتۍ چھُ کران، گٮ۪وَن پہر چھُ مگر یِمنٕے فقیٖرَن، بیٚیہِ یِمنٕے خانٛدر کھُنٛدر آسہِ کینٛہہ ہمسایہِ گٔری منٛز، اورٕ یورٕ یِمَن ہمسایہِ گامَن منٛز گژھان ٲسۍ، کران ٲسۍ پَنٕنۍ کینٛہہ شُغلا وُغلا۔ أتھۍ سۭتۍ اوس یہِ وۄنۍ تُہٕنٛدِس زُوَس خٲر ٲسِن، یہِ حظ یہِ گَرِچ کٲم تہِ کران، مٔزوٗرۍ دۄہ بَنہِ ہَس کُنہِ جایہِ، تہِ کَرِ ہے، کیٛاہ کَرِ ہے، کیٛاہ کَرِ ہے۔ یَپٲرۍ اوسُس، بیٛاکھ بوے اوس أمِس، یہِ ہسا یہِ ماجہِ بوے، سُہ اوس کران دۄدٕ کٲم، تَس تہِ اوس یہِ منٛزٕ اَتھٕ روٚٹ وَتھٕ روٚٹ کران، ٹھیٖک۔ تَس تہِ اوس پَلزان پوشان یہِ، کُنہِ جایہِ آسہِ ہے دۄد نیُن، کُنہِ جایہِ آسہِ ہے دۄد اَنُن، تَتھ سۭتۍ تہِ اوس أمِس یہِ کران، روٗد وۄنۍ أتھۍ سۭتۍ یہِ۔ ٹھیٖک۔ مگر تڑپ روٗز أمِس، چاہت روٗز أمِس پننہِ جایہِ، بہٕ کیٛاہ کرٕ، بہٕ کیٛاہ کرٕ، بہٕ کُنہِ مٲدانَس منٛز وۄتھٕ ہا، بہٕ کیٛازِ روٗدُس اَٹھ لُکہٕ، بہٕ کوٚت گژھٕ؟ یہِ روٗز أمِس سخ چاہت۔ ییٚلہِ أمِس چاہت روٗز یہِ کٲفی، أتھۍ منٛز چھُ یَتھ گامَس منٛز بیٛاکھ فقیٖرِ خۄداے اَکھ یِوان، یِم ٲسۍ ژرارِ شریٖفٕکۍ۔ یِمَن اوس ناو اَمہٕ صٲبِ کاو۔ اَمہٕ صٲبِ کاو رحمتہ اللہ علیہ۔ یہِ اوس یِوان ییٚتہِ یِمَن ہمسایہِ، یہِ چھُ اَسہِ چھانہٕ گَرٕ، یہِ ہمسایہِ گَرٕ، ٹھیٖک، ٹھیٖک۔ اِہِنٛد اوس تٔمِس زیادٕ پَہنَس سکوٗنَت اوس اَتی کَران۔ پَتہٕ آسٮ۪س کانٛہہ مٔریٖد آسہِ ہے، برٛارُک آسہِ ہے، دٔچھنُک آسہِ ہے، نٲدِلُک آسہِ ہے، تِم ٲسۍ پَتہٕ ییٚتی پٮ۪ٹھ أمِس دعوتَس تور یِوان۔ مطلب، اَصلی ماٹھ اوس أمِس، اَصلی ڈیرٕ اوس أمِس ییٚتی آسان۔ ییٚلہِ وۄنۍ اَتہِ چھُ اَکھ دۄہ گوٚو، اَکھ دۄہ گوٚو تہٕ أمۍ اوٚن، دوٚپ، ہے، ییٚتہِ ووٚنُن مےٚ، ہے، ییٚتہِ چھا گٮ۪ونا وٮ۪ونا کران؟ دوٚپُس، حضرت صٲب، کران چھِ، ییٚتہِ چھِ اَکھ جماعتھا پننی درٛامٕژ، یہِ اَکھ جماعت چھِ ییٚتہِ یہِ حظ چھِ گٮ۪وان۔ دوٚپُس، اَکھ یوٗرۍ أنِکھ نا، بہٕ تہِ بوزٕ ہا۔ بہٕ تہِ بوزٕ ہا۔ آ، بہرحال ووٚنُکھ یِم، یِم گٔے خۄشٕے، یِمَن چھُ عادتھٕے، یِم گٔے، یِم چھِ گٮ۪وان۔ أکِس دۄہَس چھا گٮ۪وان، دۄن دۄہَن چھا گٮ۪وان، ترٛٮ۪ن دۄہَن چھا گٮ۪وان، پیٖر صٲبَس سۭتۍ، اَکہِ دۄہ أکۍ سٕنٛدِ گَرِ، بیٚکہِ سٕنٛدِ، بیٚکہِ دۄہ۔ اَکھ دۄہ گوٚو تہٕ پیٖر صٲب ووٚتھ أمِس اَمہٕ صٲبہِ کاو۔ لال صٲبَس کُن۔ لال صٲبَس کُن۔ دوٚپنَس، ہو گوٗرۍ کَٹھیا، ژےٚ ما چھُے کینٛہہ خوابا وابا وٕچھمُت؟ کَس ووٚتھ؟ لال صٲبَس۔ آ، دوٚپ، گوٗرۍ کَٹھیا، ژےٚ ما چھُے کینٛہہ خوابا وابا وٕچھمُت؟ یہِ ووٚتھُس، حضرت، خوابَن چھا شُمار؟ ہاے ہاے۔ فی دۄہَس راتہٕ وٕچھان چھُ زٕ زٕ خواب، ترٛےٚ ترٛےٚ خواب۔ وۄنۍ چھا پَتہ تُہۍ جِناب کُس خواب چھُو مےٚ وَنان؟ دوٚپُس، نہ، ژٕ کَر وارٕ یاد کانٛہہ خواب ما چھُے وٕچھمُت؟ یہِ چھُ دِوان وۄنۍ، أمِس چھُ پٮ۪وان آسان وٕچھٲنِچ خواب واریاہ۔ أمِس چھُ پٮ۪وان ہُہ تہِ، یہِ تہِ، مےٚ چھُ ہُہ خواب وٕچھمُت، یہِ خواب وٕچھمُت، وۄنۍ کُس خواب وَنہٕ بہٕ أمِس، یہِ کیٛاہ چھُ مےٚ وَنان؟ أمِس چھُنہٕ زوٚن اَتھ کُن گژھان کینٛہہ۔ وۄنۍ چھُ أمِس یِہوٚے وَنان پیٖر صٲبٕے، احمد صٲبِ کاوٕچ چھُس وَنان، "ہیو گوٗرۍ کَٹیا، ژٕ وَن تا ییٚلہِ ژٕ شالمٲر باغَس منٛز اوسُکھ، تَتہِ کٔمۍ کھولنَکھ؟" پَتہٕ کیٛاہ گٔے؟ أمِس پیوٚو یاد، أمِس پیوٚو یہِ خواب یاد۔ یہِ چھُ وۄنۍ نظر تھٲوِتھ أمِس پیٖرَس کُن۔ کُس؟ أمِس پیوٚو پَنُن سیٖن یاد۔ دوٚپُن، "نہ، ژٕ وَن خواب۔" دوٚپُن، "حضرت، خواب وٕچھ مےٚ وٕچھمُت۔ وۄنۍ تُہۍ چھِو اورَے وَنان، تُہۍ چھِو موجنٕے، بہٕ کیٛاہ وَنہٕ، مےٚ کیٛاہ خواب؟ تُہۍ چھِو موجنٕے سورُے۔" "نہ، ژٕ وَن پنٛنہِ زبٲنۍ، وۄنۍ یاد پیٚیہِ، وَن ژٕ کیٛاہ دٔلیٖل گٔے؟" دوٚپنَس، "حضرت، بہٕ اوسُس شالمٲر باغَس منٛز۔ اَتھ ٲس أنٛدۍ أنٛدۍ سٲرٕے کَلاے بنٛد، دروازٕ تہِ ٲسۍ اَتھ بنٛد۔ اَتھ ٲسۍ دروازٕ۔ بہٕ اوسُس کوٗشِش کران بہٕ نیرٕ ہا اَمہِ باغہٕ منٛز نٮ۪بر۔ مگر مےٚ چھَنہٕ وَتھ یِوان کُنہِ اَتھِ۔ بہٕ چھُس اَتھ أنٛدۍ أنٛدۍ أنٛدرٕ پھیران سٲرسٕے، مےٚ چھَنہٕ وَتھ یِوان کُنہِ اَتھِ۔ اچانکَن گٔے دیوار پیٚٹھۍ رَز۔ دیوار پیٚٹھۍ گٔیہِ رَز پٲدٕ۔ دیوار پیٚٹھۍ گٔیہِ رَز پٲدٕ۔ بہٕ گوٚوُس، مےٚ دوٚپ، شُکُر خۄداے، بہٕ کھسہٕ اَمہِ رَزِ رَزِ تہٕ بہٕ نیرٕ نٮ۪بر۔ دوٚپ، مےٚ کٔر اَتھ رَزِ تھپھ تہٕ بہٕ کھوٚتُس۔ رَزِ رَزِ، رَزِ رَزِ کھوٚتُس بہٕ۔ تہٕ یہِ ہسا یہِ ووتُس اَتھ دیوارَس پٮ۪ٹھ، باغ کِس دیوارَس پٮ۪ٹھ، اَمہِ پٮ۪ٹھ تُلُس، ووٚتھُم، ترٛووُم اورٕ بۄنہٕ کَنہِ۔ حضرت، تَتہِ حظ وٕچھوٕ مےٚ تُہۍ۔ تَمہِ ساتہٕ ٲسِو تُہی۔ مےٚ ٲس وٕنکٮ۪س شکل یاد پٮ۪وان، تُہی بہٕ ٲسٕس، تقریٖباً ٲسِو تُہۍ۔ دوٚپمَس، آ، بٕے اوسُس۔ ژےٚ چھُنو شعبان صٲبَن سورُے کوٚرمُت مےٚ حوالہٕ۔ لہذا مےٚ ووتُکھ تہٕ مےٚ کوٚرمُتھ ژٕ قبوٗل تہٕ ژٕ کوٚرمُتھ باغہٕ منٛزٕ مے۔ گٔے وۄنۍ أمِس بیعت احمد صٲب کاوٕنۍ۔ گٔے أمِس احمد صٲب کاوٕنۍ۔ أتی گٔے بیعت احمد صٲب کاوٕنۍ۔ رَلیو نہ یِمَن پانہٕ ؤنۍ۔ روٗد وۄنۍ احمد صٲب کاوٕنِس منٛز بیعتَس۔ وۄنۍ چھُ یہِ أتھۍ منٛز کران شٲعری تہِ۔ اَمہِ برونٛٹھ اوس أمۍ تھوڑا بہت گُنگ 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 کوٚرمُت، مگر اَتہِ پٮ۪ٹھ آو أمِس اَصٕل وۄنۍ شٲعری ہٕنٛدِ حِساب آیہِ أمِس اَصٕل پٲٹھۍ۔ کیٛازِ وۄنۍ چھُنہ کَتھ تہِ چَلان، وۄنۍ یُس کَتھِ کُنہِ جایہِ أمِس ضوٚرَتھ پٮ۪وان چھُ، وۄنۍ چھُ رہبر بٕتھِ لٔگِتھ۔ روٗد یہِ تٔمۍ سٕنٛدِس سِلسِلَس، تٔمِس سۭتۍ وابستگی، ییٖتِس کالَس تِمہٕ بذاتِ خود ظٲہری طور حیات روٗدۍ۔ تَمہِ پَتہٕ کوٚر تِمو تہِ نقل تہٕ شُکُر خۄدایَس کُن، پنٛنہِ حِسابہٕ یہِ اوس مُکمل، یہِ اوس مُکمل گوٚمُت۔ گوٚو، احمد صٲبَس اوس پانَس سِلسِلہٕ چشتی، ییٚمِس اوس پانَس سِلسِلہٕ قادری۔ یُس شعبان صٲبِس سولورا اوس، أمِس اوس قادری سِلسِلہٕ، ہُمِس اوس چشتی سِلسِلہٕ۔ مان ژٕ، دُشنوٕنی سِلسِلَن ہٕنٛز روٗز أمِس رہبری، رہبری روٗز أمِس دُشوٕنی سِلسِلَن ہٕنٛز، دُشوَے سِلسِلہٕ اوس یہِ چلاوان۔ یہِ چھُ أمۍ سٕنٛدِ زِندگی ہُنٛد۔ آ، پَتہٕ روٗد وۄنۍ أمۍ سٕنٛدِ زِندگی منٛز کۭتیٛاہ حالات بَنے، أمِس سۭتۍ کوٗتاہ گُزریٛاو۔ اگر تَتھ أسۍ وٕنکیٚنَس تُلو تہٕ تیٚلہِ یی بٔڑ کِتاب، تیٚلہِ لَگہِ واریاہ ٹایم۔ اَتھ دورَس منٛز، کیٛازِ یہِ یُس یہِ عشقٕچ وَتھ چھِ آسان، یہِ اہلِ دِل بَنُن چھُنہٕ سہل کَتھ آسان کینٛہہ۔ اَتھ چھِ پٮ۪وان واریاہ مٔنزِل کَرٕنۍ طے، اَتھ چھِ پٮ۪وان واریاہ تکلیٖف تُلٕنۍ، اَتھ چھِ پٮ۪وان واریاہ کینٛہہ ترٛاوُن تہِ، واریاہ کینٛہہ کَرُن تہِ، واریاہ کینٛہہ ہیٚچھُن تہِ۔ اَتھ منٛز کۭتیٛاہ تکالیٖف آیہِ أمِس۔ تِمن اگر گرٛنٛد کرو، تیٚلہِ چھُنہٕ شُمار کینٛہہ۔ تیٚلہِ چھِ أسۍ وٕنکٮ۪س وٕچھان، وٕنکٮ۪نٕے پیٖر۔ بہٕ چھُس پیٖر، یاسر صٲب چھُ پیٖر، کانٛہہ صٲب چھُ پیٖر۔ بہٕ چھُس دَپان، یِم گٔے یِمَے، أسۍ گٔے ہوٲیی پیٖر۔ کیٛازِ یِمو چھِ کٔرمٕژ محنت، یِمو چھُ پَنُن پان پیوٗسمُت، یِمو چھُ پنٛنِس پانَس ڈاکھ کوٚرمُت، چِلہٕ کٔشی کٔڑۍ کٔڑۍ، راتھ کیُتھ کُنہِ جایہِ گژھُن، کیٛاہ اوس أمِس پیٖر سُنٛد حُکُم آسان، اَتھ پیٖر سٕنٛدِس حُکمَس تعمیٖل کَرٕنۍ، یہِ کٔر نہٕ، اَتھ کٔر نہٕ یِمو پہلو تہِ کینٛہہ۔ تہٕ حضرت روٗد یہِ سِلسِلہٕ أمِس پَکان۔ تہٕ بہرحال أتھۍ منٛز، اَتھ دورانَس منٛز کٔر أمۍ اِمامت تہِ، اوس یہِ مسجدن اِمامت تہِ کَران، اوس عیال تہِ بَڑیٛاس، عیال تہِ اوس أمِس پالُن، اوس اِمامت تہِ کَران، مٔزوٗرۍ تہِ کَران، اَتھ سۭتۍ اوس یہِ لۄے کھۄے پَنُن اوس اَتھ سۭتۍ سۭتی۔ تہٕ بہرحال خۄداے سُنٛد رُژر چھُ آسان تہٕ أمۍ سٕنٛز گٔیہِ تقریٖباً شہرت عام۔ وۄنۍ أمِس شہرت گٔے، لوٗکھ گٔے یِوان۔ لوٗکھ گٔے یِوان، تِم گٔے فیض تُلان۔ وۄنۍ روٗز نہٕ أمِس فُرصتا وُرصتا گریلوٗ کامہِ کرنٕچ۔ نہ، أمِس روٗز نہٕ گریلوٗ کامٮ۪ن ہٕنٛز۔ وۄنۍ آو یاسر صٲب، آو بیٛاکھ صٲب، آو، آز چھِ سون دعوتس، آز چھِ فلٲنۍ جایہِ دعوتس۔ وۄنۍ روٗد أمِس سلسلہٕ دعوتن ہُنٛد چالوٗ۔ وۄنۍ چھُنہٕ پتہ، یہِ رسلو رسیل تہِ اوس نہٕ چلان کینٛہہ، فونِنٛگ ٲس نہٕ کینٛہہ، گاڑٮ۪ن ہُنٛد تہِ اوس نہٕ تیوٗت کینٛہہ۔ وۄنۍ آسہِ ہے یاسر صٲبَس کُنہِ دۄہ دوٚپ، بہٕ گژھٕ ہا لال صٲبُن گرٕ گژھٕ ہا، لال صٲب اوس نہٕ ییٚتہِ آسان کینٛہہ۔ یہِ اوس گژھان سٮ۪ٹھاہ مایوٗس گٔژھِتھ۔ ہاے ہاے، بہٕ آیاس یور، یہِ تہِ کٲلۍ آس، پیدٔلۍ آس، یہِ سَمکھِ ہا نہٕ مےٚ کینٛہہ۔ پَتہٕ کوٚر یِمو مُقرر، دوٚپُکھ، بہٕ ہسا تھاوٕ آتھوار دۄہ گرِ۔ آتھوار کَرٕ بہٕ مُقرر، یہِ ہسا کَرٕ بہٕ گرِ، تاکہِ پرٛٮ۪تھ کٲنٛسہِ روزِ، ییٚمہِ ساتہٕ جال بِچھوُن واریاہَن جایَن، واریاہَن جایَن گٔے تعلیٖم، لولابَس منٛز تہِ بَنے تعلیٖم، سوپورَس منٛز بَنے، اِسلام آبادَس منٛز بَنے، سرینگرَس منٛز بَنے، اوٗڑی منٛز بَنے، بارہمولاہَس منٛز بَنے، پرٛٮ۪تھ کُنہِ جایہِ ییٚمہِ ساتہٕ أمِس وۄنۍ طٲلب بَنے، گَنے۔ یِمَن روٗد وۄنۍ، دوٚپُن، وۄنۍ ہسا کَرو أسۍ اَکھ دۄہ صحیح، بہٕ آسہٕ آتھوارِ دۄہ آسان، ییٚمہِ دۄہ عام مٔریٖد تہِ آسہِ آسان، کانٛہہ حاجت منٛد تہِ آسہِ آسان، تہٕ یِمو منٛز تہِ آسہِ پنٛنیو طٲلب تہِ آسان، یِم آسَن آتھوارِ دۄہ واتان۔ آ، یِم آسَن آتھوارِ دۄہ واتان اور۔ تہٕ روٗز پَتہٕ أمِس یہِ آتھوار مُقرری، شٮ۪ن دۄہَن اوس یہِ دعوتَن پٮ۪ٹھ آسان، اَمہِ سٔتمہِ دۄہ اوس بَٹوارِ دۄہ گَرٕ یِوان یہِ، تہٕ آتھوارِ دۄہ دۄہَس اوس یہِ آسان مٔریٖدَن سۭتۍ۔ روٗد یہِ سِلسِلہٕ أمِس واریاہَس کالَس۔ صحیح۔ ییٚلہِ أمِس سۭتۍ تہِ پَتہٕ تسلی اَڑٮ۪ن آو نہٕ کینٛہہ، أڑۍ ٲسۍ یِوان، وۄنۍ گوٚو شوق۔ یاسِر صٲبَس گوٚو شوق، بیٚکِس سوپرٕکِس طٲلبَس گوٚو شوق، بہٕ وٕچھٕ ہَن کۄپواریُک طٲلب کُس چھُ مےٚ بوے۔ صحیح۔ کۄپوارکِس اوس روزان، بہٕ وٕچھٕ ہا بارہمولہُک کُس چھُ مےٚ بوے۔ صحیح۔ بارہمولہُک اوس دَپان، بہٕ وٕچھٕ ہا اِسلام آبادُک کُس چھُ مےٚ یہِ پِرٕ بوے۔ صحیح۔ یِتھ کٔنۍ اوس نہٕ یِوان، آتھوارِ دۄہ اوس آسان اَکہِ اَندُک اَکھ، بیٚکہِ اَندُک بیٛاکھ، سٲری ٲسۍ نہٕ یِوان کینٛہہ۔ پَتہٕ کوٚر یِمو، دوٚپُکھ، وۄنۍ ہسا کَرو أسۍ اَکھ چیٖز، ؤریَس منٛز کَرو أسۍ اَکھ دۄہ بَنڈارٕ۔ اَکھ دۄہ کَرو أسۍ ؤریَس منٛز بَنڈارٕ، تاکہِ اَمہِ دۄہ آسَن سٲری یِوان، تمام آسَن یِوان، تَمہِ دۄہ آسَن سَمکھان، یِم بٲے آسَن پانہٕ ؤنۍ اَکھ أکۍ سُنٛد تعارُف کَران، اَکھ أکۍ سُنٛد مُلاقات کَران، کیٛازِ مُلاقات چھُ معراج، صحیح۔ بیٚیہِ روزان اَکھ أکۍ سٕنٛز زانکٲری تہِ روزٮ۪کھ۔ جِناب گوٚو بہ اتفاقِ راے پَتہٕ 7 مے۔ 7 مے۔ 7 مے ہسا آسو أسۍ کَران بَنڈارٕ۔ یہِ 7 مے گوٚو تقریٖباً 1972 کِنہٕ 1973 اوس۔ بس یِم زٕ ؤری ٲسۍ، اَمہِ دۄہ گوٚو یہِ صحیح سٹارٹ۔ صحیح کَتھ۔ اَمہِ دۄہ گوٚو یہِ سٹارٹ۔ آ، اَمہِ دۄہ کۭتیٛاہ طٲلب ٲسۍ أمِس، 100 اوسا، 60 ٲسیا، 200 ٲسیا، آے یِم اَمہِ دۄہ، کوٚر یِمو بنڈارا ونڈارا، کٔرٕکھ راتَس محفلا وحفلا، گوٚو یہِ روٗد یہِ سلسلہٕ۔ یَپٲرۍ گوٚو کاروان گنان، کاروان گوٚو گنان، مُریٖد تہِ گٔے گنان، صحیح۔ طٲلب تہِ گٔے گنان۔ صحیح۔ تہٕ یار دوستی تہِ بڑے اَتھ منٛز واریاہ، صحیح کَتھ۔ سمٲجی طور تہِ، سیٲسی طور تہِ۔ بہرحال گوٚو یہِ وارٕ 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 گوٚو یہِ واریاہ وسیع بنڈار۔ یہِ بنیٛاو واریاہ وسیع بنڈار۔ پتہٕ اوس یہِ دۄہس تہِ آسان پروگرام تہٕ راتس تہِ اوس اَمیُک پروگرام۔ یہِ چھُ سلسلہٕ وُنہِ تہِ۔ یہِ چھُ وُنہِ تہِ چلان۔ یہِ دۄہ چھُ وُنہِ تہِ چلان۔ یہِ دۄہ چھُ، یہِ 7 مے چھُ وُنہِ تہِ چلان۔ بِلکُل۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ یِمو 1988، 27 اگست، 27 اگست اوس 1988، یِم گٔے، معموٗلی کوٚرُن یِمن تکلیٖف میادُک، گٔے یِم ایڈمِٹ ہسپتال، یہِ حظ اَتہِ ہٮ۪ڈوَنا، تہٕ 27مہِ اگست چھُ یہِ ییٚمہِ دُنیا رۄخصت گژھان۔ 27 اوس اگست 1988۔ 1988۔ آ، رٲژ ہٕنٛز آسہٕ 10:30 بجے، 10:30 بجے دیُت یِمو امانت ہٮ۪ڈوٕنۍ ہسپتال منٛز۔ ہٮ۪ڈوٕنۍ ہسپتال۔ آ، تہٕ حضرت صُبحٲے 5 بجے اوس 27 اگست، 5 بجے صُبحٲے واتنووُکھ ڈیڈ باڈی، ووت سُہ حضرت گرٕ تہٕ کوٚر سُہ اَسہِ أتی، ییٚتہِ أسۍ بسٲنی ٲسۍ، أتی ہمسایہِ گٔری منٛزٕے بنوو أمِس یہِ ہسا مقبرٕ۔ کوٚر یہِ تَتہِ دفن، دۄہَس روٗد یِتھَے کٔنۍ، شامَس 4 بجہِ بٲگۍ گوٚو أمِس جنازٕ عیٖد گاہَس منٛز، تہٕ تَمہِ پَتہٕ کھول تہٕ کوٚر تَتہِ پٮ۪ٹھ دفن، پَتہٕ گوٚو اَستان وَستان بَنووُکھ۔ اَمہِ پَتہٕ دوٚپُکھ اَسہِ، یہِ اوس لالہٕ صٲب مَناوان پنٛنِس پیٖر سُنٛد دۄہ۔ پیٖر سُنٛد دۄہ۔ 7 مے اوس مَناوان یہِ پنٛنِس پیٖر سُنٛد دۄہ، یہِ تہِ گوٚو ٹھیٖک۔ مگر وۄنۍ اگر أسۍ أمۍ سٕنٛدۍ طٲلب چھِ، ٹھیٖک۔ أسۍ أمۍ سٕنٛدۍ پیروکار چھِ، أسۍ أمۍ سٕنٛدۍ محب چھِ، أسۍ أمۍ سٕنٛدۍ مُریٖد چھِ، أسۍ بَناوہو أمۍ سُنٛد دۄہ تہِ۔ اَسہِ چھُ پنٛنِس پیٖر سُنٛد دۄہ مَناوُن۔ صحیح کَتھ۔ پَتہٕ کوٚر جناب عالی اَسہِ راے مُتفِق طور، أسۍ ہسا مَناوو اَکھ یہِ 27 اگست، ییٚمہِ دۄہ یہِ ییٚمہِ دُنیا درٛاے۔ یہِ ہسا آسو فی ؤری أسۍ أمۍ سُنٛد، آ، 7 مے گوٚو آلریڈی، بیٚیہِ آسو 27 اگست تہِ مَناوان۔ ٹھیٖک۔ یہِ ہسا گوٚو وۄرُس، یہِ گوٚو أمِس دُنیا منٛز نیرُن۔ ٹھیٖک۔ یِتھ کٔنۍ باقی اولیاء اللہ یِم تہِ گٔے، خدا دوست گٔے، یِہُنٛد وۄرُس چھُ یِوان سُے دۄہ مَناونہٕ، صحیح۔ ییٚمہِ دۄہ یِم ظٲہری طور یِم دُنیا منٛز نقل کران چھِ۔ روٗد یہِ وۄرُس تَتہِ پٮ۪ٹھ وۄنۍ مَناوان 88 پٮ۪ٹھَے 27 اگست، 27 اگست۔ بیٚیہِ کوٚرُس پَتہٕ اَسہِ ایڈ، یُس زایہِ دۄہ اوس أمِس 11 مارچ 1923۔ وۄنۍ چھِ أسۍ یہِ تہِ کران، یہِ ٲسۍ أسۍ مۄختصرٕے کران، وۄنۍ لوٚگ یہِ تہِ وارٕ وارٕ بڑنہِ۔ یہِ دۄہ چھُ 11 مارچُک دۄہ تہِ، أمۍ سٕنٛدِس اَتھ یادَس۔ 7 مے تہِ، بیٚیہِ چھِ گژھان یہِ اَکھ چھُ 11 مارچ، بیٚیہِ چھُ گژھان 7 مے، بیٚیہِ چھُ گژھان 27 اگست۔ ؤریَس منٛز چھِ یِم ترٛےٚ دۄہ۔ لوٗکھ یِوان یور واریاہ۔ تَمہِ دۄہ مُریٖد تہِ یِوان، طٲلب تہِ یِوان، لوٗکھ تہِ یِوان، یِمَن شوق آسہِ تِم چھِ یِوان۔ دۄہَس تہِ محفِل آسان، راتَس تہِ محفِل آسان، محفِل چھِ آسان، واز تبلیٖغ چھِ آسان، ختمات چھِ آسان، دروٗد اذکار چھِ آسان، یہِ محفِل چھِ آسان دۄہ راتھ چالوٗ۔ یِم ترٛےٚ دۄہ چھِ آسان أمۍ سٕنٛدۍ۔ آ، ؤریَس منٛز چھِ أسۍ أمۍ سٕنٛدۍ یِم ترٛےٚ دۄہ مَناوان۔ ٹھیٖک۔ یہِ چھُ حضرت۔ تہٕ بیٚیہِ حضرت، اَسہِ ؤنۍ تو تُہۍ، لال صٲبٕنۍ کانٛہہ یِژھ کرامات یُس تۄہہِ وٕچھمُت چھُو یا تۄہہِ چھُو پتہ تٔمۍ سٕنٛز؟ بٔڑ کرامات چھِ یہِ، یاسر صٲب آو سوپور پٮ۪ٹھ ییٚتہِ، بہٕ ہسا ووتُس لال صٲبَس نِش، بہٕ ہسا ژھانٛڈان لال صٲب۔ لال صٲب چھُ وٕنکیٚنَس نٮ۪م دُنیا درٛامُت۔ یِتھَے کٔنۍ چھِ یاسر صٲبَس یہِ خبر کۭتیٛاہ صٲب یِوان۔ أسۍ وٕچھون یہِ زیارت کَتٕچ۔ اَسہِ حظ چھُ اَکھ تمنا اَکھ۔ مےٚ باسان بٔڑ کرامات چھِ گۄڈٕنیتھ یِہوٚے۔ أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ ایڈوَرٹایز گژھان کینٛہہ، فلٲنۍ جایہِ چھُ، فِستٲنۍ جایہِ چھُ، یا تَتٮ۪تھ گٔژھِو سا۔ یہِ چھِ بٔڑ کرامات سۄ گۄڈٕ یِہوٚے کہِ کۭتیٛاہ لوٗکھ چھِ، کۭتیٛاہ پروان چھِ وٕنکیٚنَس تہِ، یِمَن چشکہٕ چھِ، یِمَن أچھِکھ چھِ، أسۍ وٕچھہاو أمۍ سٕنٛز زیارتھٕے۔ أسۍ وٕچھہاو أمۍ سٕنٛز زیارتھٕے۔ باقٕے یِمہٕ أمۍ کَرِمَژ چھِ کرامٲژ۔ أسۍ وَنو کرامٲژٕے، اَسہِ نِش چھِ تِم کرامٲژٕے۔ تِمَن چھُنہٕ شُمار۔ اگر تِمَن گرٛنٛد کَرو، تیٚلہِ چھُنہٕ تِمَن شُمار کانٛہہ۔ اگر أسۍ بٮ۪مٲری لحاظ وٕچھو، یِم کینسر پیشنٹ دہلی ہسپتالو پٮ۪ٹھ واپس آے، یا یِم کینسر پیشنٹ یہِ حظ یہِ یِمو ہسپتالو پٮ۪ٹھ واپس آے، یِمن نہٕ علاج اوس گژھان کُنہِ، تِم آے پتہٕ أمِس نِش، أمۍ سٕنٛدِ دربار منٛز۔ خۄدایَس اوس شفا بخشُن، نبیَس اوس شفا بخشُن، أمۍ سٕنٛدِ دُعا کہِ برکت۔ تِم گٔے یِوان یِوان شفا یاب۔ تِمو آنچار کھٮ۪وا، تِمو دال کھیٚیا، تِمو کیٛاہ کوٚر اَتٮ۪تھ، تِم گٔے صحت یاب۔ تَتھ تِمن بٮ۪مارن تہِ چھُنہٕ شُمار کانٛہہ۔ لاولد ٲسۍ۔ مثلاً، 20 ؤری اوس خانٛدرَس گٔمٕتۍ، 25 ؤری ٲسۍ خانٛدرَس گٔمٕتۍ، 18 ؤری ٲسۍ خانٛدرَس گٔمٕتۍ۔ یِم ٲسۍ مایوٗس بِہِتھ، یِم ٲسۍ آمٕتۍ ہٲرِتھ پنٛنہِ حِسابہٕ واریاہَن جایَن، واریاہَن جایَن، ڈاکٹرَن نِش تہِ، پیٖرَن فقیٖرَن نِش ٲسۍ ہٲرِتھ آمٕتۍ۔ پَتہٕ آیہِ أمۍ سٕنٛدِس دربارَس منٛز، پَتہٕ آیہِ أمۍ سٕنٛدِس دربارَس منٛز، تہٕ أمۍ سٕنٛدِ دربار منٛزٕ درٛاے تِم شُکُر خۄدایَس کُن جھولی بٔرِتھ، تِم درٛاے نہٕ نا اُمید کینٛہہ۔ گٔے یِتھۍ یِتھۍ ظٲہری وٕچھو۔ ظٲہری چھِ أمۍ اَکھ واقعہ، سُہ چھُ أمۍ پنٛنہِ زبٲنۍ، پنٛنہِ کِتابہِ منٛز تہِ لیوٚکھمُت۔ اَکھ واقعہ وَنہٕ بہٕ أمۍ سُنٛد، کیٛازِ سُہ چھُ کِتابہِ منٛز لیکھِتھ۔ تَوَے ووٚنُم، یہِ چھُ گژھان پَتہٕ سِر فاش۔ اگر پیٖر سٕنٛدۍ کمال گژھن نہٕ وَنٕنۍ کینٛہہ، مےٚ چھُنہٕ اَتھ پٮ۪ٹھ تھوٚومُت یہِ تٔکی کہِ یہِ گژھِ نہٕ وَنُن کینٛہہ، اَتھ چھُ گژھان سِر فاش۔ وۄنۍ چھُ أمۍ پنٛنہِ زبٲنۍ ووٚنمُت، سُہ آمُت کِتابَن منٛز لیکھنہٕ یہِ واقعہ۔ اَکھ واقعہ چھُ گژھان، أمِس چھُ طٲلب اَکھ پٔنٛزی پورہ سوپورُک۔ سُہ گوٚو رحمتہِ حق، تٔمِس اوس ناو محمد صُبحان صوٗفی۔ یہِ اوس مٮ۪وٕ باپٲرۍ، یہِ اوس مٮ۪وٕ کٲم کران، یہِ چھُ دہلی۔ یہِ چھُ دہلی گوٚمُت أتھۍ سلسلس، مٮ۪وٕ سلسلس منٛز۔ أمِس چھُ اَتہِ ڈیرٕ وول اَکھ۔ أمِس چھُ ڈیرٕ وول اَکھ، مگر سُہ اوس سمگلر۔ ڈیرٕ وول اوس، أمِس چھُنہٕ یہِ پتہ کینٛہہ۔ یہِ سمگلر گوٚو تَتہِ ٹریپ، یہِ روٚٹُکھ تَتہِ۔ أمِس پیوٚو چھاپہٕ ڈیرَس پٮ۪ٹھ۔ وۄنۍ چھُنہ ڈیرَس پٮ۪ٹھ یہِ محمد صُبحان تہِ۔ ڈیرَس پٮ۪ٹھ چھُ محمد صُبحان تہِ۔ یہِ روٚٹُکھ اَتہِ۔ کُس؟ سمگلر روٚٹُکھ۔ وۄنۍ چھُ یہِ تہِ روٗم میٹ سۭتۍ، یہِ تہِ تُلُکھ۔ مگر یہِ لَگہِ ہے نہٕ اَتھ کارَس کینٛہہ، أمِس کٔرٕن تھار۔ یہِ چھُ تقریٖباً 10 بجے راتھ پٮ۪وان چھاپہٕ۔ کَتہِ؟ 10 بجے تَتہِ۔ دہلی، دہلی، دہلی چھُ پٮ۪وان چھاپہٕ، نِوان چھِ یِمَن دۄن رٔٹِتھ۔ کَمَن دۄن؟ اَکھ أمِس، یُس یہِ سمگلر چھُ آسان، دوٚیِم چھُ یہِ أمِس روٗم میٹ، یہِ تہِ نیوٗکھ سۭتۍ۔ مگر أمِس ما چھُ پَتہ؟ أمِس ییٖژ شِوِر، تٔمِس ٲس ہُتھ کٔنۍ تہِ شِورِنٛگ گژھان، کَتھ کران کران، سُہ اوس بِچور دِلہٕ کی کمزورٕے، کیٛازِ یَپٲرۍ اوس آنٮ۪سٹ کٲفی۔ حضرت ییٚلہِ تَتہِ چھُ، ییٚتہِ چھُ گٮ۪وُن چلان، یہِ چھُ أکِس محفلہِ منٛز بِہِتھ۔ لالہٕ صٲب چھُ أکِس محفلہِ منٛز بِہِتھ۔ گٮ۪وَن وول چھُ غلام رسول شیخ سنگ تراش سُدُل کوٗٹہِ بالُک۔ یہِ چھُ گٮ۪وان، یہِ چھُ گٮ۪وان۔ گٮ۪وٕنۍ گٮ۪وٕنۍ 10 بجے یا وَندرٲژٕے آسہِ، وَندرٲژ آسہِ۔ 10 بجے چھِ آسان واریاہ کینٛہہ، 10 بجے یا 10:30 بجے گٮ۪وُن چھُ مَس چلان۔ أمۍ دوٚپ یِمَن، "ہو، تُہۍ کٔرِو کٲم، تُہۍ أنِو سا رَز۔" کیٛاہ أنِو؟ رَز أنِو سا، فوراً أنِو رَز۔ یِم گٔے تہٕ یِمو ووٚن کیٛاہ تام رَز وَز، ہُہ یہِ کیٛاہ تام اوس، کوٚر أمۍ پَنٕنۍ پٲٹھۍ، ہُم چھِ گٮ۪ونَس سۭتۍ مَس۔ ہُم چھِ گٮ۪ونَس سۭتۍ مَس۔ کیٛاہ کوٚر أمۍ پَنُن اَتٮ۪تھ، کیٛاہ چھُ کَران، کیٛاہ چھُ کَران، تہٕ یہِ گوٚو پنٛنِس حالَس سۭتۍ۔ یہِ گوٚو پنٛنِس حالَس سۭتۍ۔ پنٛنِس حالَس سۭتۍ گوٚو تہٕ منٛزٕ گٔے 10 مِنٹ گٔیا، 15 مِنٹ گٔیا تہٕ یہِ آو ہوشَس منٛز، أمِس صرف عٲرق وَسان۔ أمِس دوٚپ، "حضرت، کیٛاہ دٔلیٖل، خٲرٕے چھا؟ تۄہہِ کوٚروٕ وٕنکیٚنَس بدلٕے، غٲر معموٗل حرکت ہِش، خٲر اوسا؟" دوٚپنَس، "صُبحَن ہا روٚٹُکھ پُلیٖسَن۔ سُہ آو یہِ ہسا یہِ تھانَس منٛز بنٛد۔ ہُتہِ چھُ تٔمِس وٕنکیٚس چلان شِورِنٛگ۔" آ، سُہ چھُ نیٚبرٕ روٚٹمُت۔ سُہ چھُ دِلہِ روٚٹمُت۔ دوٚپمَس، "سُہ ہا روٚٹ تِمو پُلیٖس والیو، سُہ ہا چھُ آز بے گۄنٲہٕے۔ مگر نیوٗ پُلیٖس والیو، تٔمِس چھِ چلان شِورِنٛگ۔ سُہ چھُ پیوٚو مۄکلاوُن، سُہ آس مۄکلٲیِتھ۔ سُہ آس مۄکلٲیِتھ۔" وۄنۍ چھُ آکاش آسان، یِمو تھوٚو ٹایم ییٚمہِ ساتہٕ نوٹ کٔرِتھ۔ یِمو تھوٚو ٹایم نوٹ کٔرِتھ۔ دوٚپمَس، سُے اوس تہٕ سُہ آو، دوٚپُن، مۄکلیو حظ؟ آ، سُہ مۄکلٲیِتھ۔ پَتہٕ ییٚمہِ ساتہٕ سُہ ہورٕ دہلی پٮ۪ٹھ سُہ واپَس یِوان چھُ، مےٚ فونہِ سِلسِلَس منٛز اوس نہ گژھِ تَمہِ ساتہٕ کٕلیر۔ ییٚلہِ سُہ تورٕ آو تہٕ پَتہٕ چھُ وۄنۍ أمِس محمد صٲبَس وَنان، کیٛاہ واقعہ گوٚو یِتھ کٔنۍ۔ پَتہٕ ہسا گوٚو واقعہ، مےٚ چھُنہٕ پَتہ یہِ کُس آو، کیٛاہ آو، کِتھ کٔنۍ آو، مےٚ وُچھ نہٕ کینٛہہ۔ مےٚ کوٚر یِمو پُلیٖس والیو عرض، محمد صٲبَن فون حظ، مےٚ دوٚپُس، جِناب، بہٕ چھُس، دوٚپُس، نیر سا گژھ، ہُتھ ہووُکھ بنٛد، أمِس دوٚپ، نیر گژھ ڈیرَس پٮ۪ٹھ، ژےٚ چھُے نہٕ کِہیٖنۍ۔ یہِ گٔے اَکھ، یہِ گٔے اَکھ۔ أسۍ چھِ واریاہ، أسۍ چھِ واریاہ۔ اگر تَوَے ووٚن مےٚ تَتھ کَرو گنٛد۔ یہِ چھُ لیکھِتھ، تَوَے ووٚن مےٚ۔ باقٕے أمۍ سٕنٛز یِم، مےٚ چھُنہٕ باسان پنٛنہِ حِسابہٕ تِم چھِ موزوٗن وَننہِ۔ یِتھۍ واقعہ گٔے، یِتھۍ واقعہ گٔے واریاہ۔ یِتھۍ واقعہ گٔے واریاہ۔ اَسہِ گوٚو گَرِ اَکہِ دۄہ اَکھ واقعہ گَرِ۔ اَسہِ چھُ لۄکُٹ سَماوارا اَکھ، تَتھ چھِ چایَس شےٚ کَپ آسان یا پانٛژھ کَپ تَتھ واتان۔ لۄکُٹ سَماوار اوس۔ یہِ وٕچھ ہیٚرِ مکانَس منٛز یہِ بِہِتھ، یِتھَے کٔنۍ آیہِ پٔژھۍ۔ تہٕ یِم چھِ وٕچھان، ییٚلہِ پٔژھۍ گٔے واریاہ یِتھ، یہِ چھُ اَسہِ آز تہِ گژھان، یہِ چھُ آز ییٚتہِ تہِ واقعہ گژھان، أمۍ سٕنٛدی خٲرات۔ بیٚیہِ کٲنٛسہِ یِن نہٕ، ییٚتہِ آیہِ ییٖتۍ پٔژھۍ۔ اِنتظام چھُنہٕ آسان کانٛہہ، ساروٕے کھیوٚو کَم زیادٕ بَتہٕ، بَتہٕ میوٚنٛڈ کھیوٚو، بَتہٕ میوٚنٛڈ کھیوٚو ساروٕے۔ نَتہٕ چھُنہٕ یوٗت آسان تیار کٔرِتھ کینٛہہ، اَتھ چھُ خۄداے کَران پَنٕنۍ برکت۔ یہِ چھِ أمۍ سٕنٛزٕے برکت۔ بہٕ دَپَے نہ میون چھُ کینٛہہ، میون نہٕ چھُ، أمۍ سٕنٛزٕے برکت۔ ژےٚ حظ اوس خٲر ٲسۍ نَے، یِتھَے کٔنۍ چھِ بِہِتھ، اَتہِ چھِ پھِران چاے۔ نفرَس چھِ پھِران چاے، کوٚٹھ گوٚو بٔرِتھ۔ کوٚٹھ آو، پرٛون مکان اوس ییٚتہِ برونٛٹھ کَنہِ اَسہِ، بٔرِتھ ہال آو۔ یہِ چھُ پھِران چاے تہِ، چاے پھِرَن وول، أمۍ ترٛٲو بَبَس کُن نظر۔ أمِس کیٛاہ حظ، پَنٕنۍ کِنۍ ووٚنُس بہٕ، چاے چھِ کَمٕے، اَسہِ ووٚن پانٛژھ شےٚ کَپ۔ ییٚتہِ چھِ مےٚ 20-25 نفر، بہٕ کیٛاہ کَرٕ یِمَن؟ دوٚپمَس، ٹھانٛڈ مہٕ تُل، تُل گژھ پھِران۔ ژٕ گژھ۔ ساروٕے چیٚیہِ چاے۔ تمام کمرس منٛز 20 ٲسۍ ہا، 25 ٲسۍ ہا، 30 نفر ٲسۍ، یِمو چیٚیہِ چاے۔ سماوارس منٛز چاے ہن پنٕنۍ چاے ہن برابر موٗجوٗد۔ نیر گژھ والُن بۄن۔ دَپان، یِتھۍ یِتھۍ چیٖز چھِ، تَوَے ووٚن، یہِ چھُ گژھان سُہ نیچراوُن، أسۍ ٲسۍ تھٮ۪کان۔ کیٛازِ بہٕ نے نیٚچوٗ آسہٕ ہَس، بہٕ وَنہٕ ہا، بہٕ نے نیٚچوٗ آسہٕ ہَس، دَپان، نیٚچوٗ چھُ تھٮ۪کان مٲلۍ سُنٛد۔ نیٚچوٗ چھُ تھٮ۪کان مٲلۍ سُنٛد۔ لہذا چھُس نہٕ بہٕ تہِ یَژھان کینٛہہ۔ تَوَے ووٚنمَے، أمِس چھُ پروردگار پانہٕ رٲضۍ تہٕ رضا۔ یہِ چھُ اَسہِ پَتہ، یہِ چھُ مےٚ پَتہ۔ أمِس چھُ نبی پاک صلی اللہ علیہ وسلم رٲضۍ تہٕ رضا۔ أمۍ چھِ تِتھی اعمال کٔرمٕتۍ۔ وٕنکیٚس گوٚو یاسر صٲب تہِ مجبوٗری ہِنٛدِ خٲطرٕ، مےٚ ؤنۍتو لال صٲبٕنۍ زِندگی ہِنٛدۍ حالات کِتھۍ ٲسۍ۔ یِمو کیُتھ، ہاں، وۄنۍ اوس أمۍ سُنٛد طریٖقہٕ تہِ ووٚنمُت چھُ مےٚ گۄڈٕ تہِ، یہِ اوس بِلکُل سیٖدھا سادہ۔ ییٚلہِ یہِ پَکہِ ہے جمٲژ منٛز تہٕ پیٖر اوس نہٕ باسان کینٛہہ۔ یہِ اوس نہٕ پَنُن پان تِم طریٖقہٕ سجاوِ، پَتہٕ دَپان، ہو، یہِ کُس لال صٲبا؟ نہ۔ عام ییٚلہِ پَکہِ اِنسان، کانٛہہ کَرِ ہے نہٕ۔ یُس أمِس ہمساے تہِ آسہِ ہے، سُہ تہِ زانہِ ہے نہٕ أمِس یِتھ، أمۍ رویہِ نہ کینٛہہ، پیٖرٕ رویہِ کینٛہہ۔ تِم تہِ ٲسۍ أمِس وَنان، یہِ ہسا یہِ، پَنٕنۍ کینٛہہ مکھول بٲزی أمِس سۭتۍ کَران۔ یہِ اوس تِمَن سۭتۍ مکھول بٲزی کَران، تہِ اوس نہٕ پنٛنِس پانَس تہِ کانٛہہ پرٛٮ۪سٹیج دِوان کینٛہہ۔ بہٕ چھُس نِمہِ قٕسمُک قلندر یا بہٕ چھُس یُتھ، ییٚمہِ منٛز اوس أمِس کینٛہہ۔ نیٖستی ہٕنٛز، مان ژٕ، نیٖستی ہُنٛد دٔریاو اوس یہِ۔ نیٖستی ہُنٛد دٔریاو اوس یہِ، تہٕ کِبرٕچ بُنیاد ٲس نہٕ أمِس منٛز کُنہِ، نہ، نہ، کِبرٕچ بُنیاد ٲس نہٕ أمِس منٛز کُنہِ چیٖزٕچ۔ نیٖستی ٲس أمِس واریاہ، أمِس زَن یہِ دۄدٕ شُر کانٛہہ، سُہ زَن وَنہِ أمِس بَڑٕ، یہِ ترٛایہِ اَسہِ اَسُن، یہِ ترٛایہِ اَسہِ اَسُن۔ لہذا تِم قٕسمُک ٲسۍ أمِس یِم عادات۔ تَوَے ووٚنُم، ٲدۍ کوٚرُم عرض، پَتہٕ یُس أمۍ سُنٛد یُس یہِ چیلہٕ جماعت درٛایہِ، کینٛہہ درٛایہِ رٕتۍ تہِ، یہِ چھُ آسان، یہِ چھُ آمتُے۔ دان ہیٚلِس منٛز چھِنہٕ سٲری پھٔلۍ آسان پۄختَے کینٛہہ، دان ہیوٚل چھُ آسان شوٗبوُنُے، مگر سٲری چھِنہٕ آسان پۄختہٕ۔ کینٛہہ درٛاے تِتھۍ، تِمو کٔرۍ پَتہٕ تَمہِ قٕسمٕکۍ تِم طریٖقہٕ استعمال، بہٕ وَنہٕ طریٖقہٕ کٔرۍ تِمو تِم قٕسمٕکۍ، یِم نہٕ لالہٕ صٲب کَران اوس کینٛہہ۔ تِمو کٔرۍ تِم غٲر معموٗل طریٖقہٕ استعمال، ییٚمہِ سۭتۍ پَتہٕ أکِس بیٚکِس تہِ اوٚنٛگُج تُلنَس موقعہٕ آو۔ گوٚژھ نہٕ تہِ گژھُن کینٛہہ۔ یہِ وٕنکیٚنَس سٲنۍ مولانا صٲب کَران چھِ۔ مولانا صٲب، أسۍ چھِ وٕچھان فیس بُک چھُ آسان بٔرۍ بٔرۍ آز مولوِیَن ہُنٛدُے۔ اَکھ مولوی صٲب کھسان سٹیجَس پٮ۪ٹھ، سُہ تہِ پَران حدیٖث، دَپان بیٛاکھ مولوی چھُ غلط۔ بیٛاکھ مولوی صٲب تہِ کھسان، سُہ تہِ پَران حدیٖث، دَپان نہ، ہُہ مولوی چھُ غلط۔ اچھا، یِم چھِ اَکھ أکِس لٔگمٕتۍ طعنہٕ زنی کَرنہِ۔ مولوی، یہِ زَن نہٕ کَرُن اوس کینٛہہ، یہِ زَن اَسہِ اِسلام، یہِ زَن أسۍ وَنان چھِنہٕ کینٛہہ۔ مےٚ کوٚر گۄڈَے عرض، پَنُن پان گژھِ ہمیشہِ نیٖستی منٛز ہاوُن۔ اگر ہستی ہٲوٕن، کِبِر ہووُن، بہٕ چھُس کُس تامَتھ، مےٚ تَگہِ، ہُمَن چھُنہٕ تَگان کینٛہہ یا تِم چھِنہٕ کینٛہہ، مےٚ باسان سُہ اِنسان چھُنہٕ، سُہ اِنسان چھُنہٕ کینٛہہ۔ پَتھ روٗد وۄنۍ یہِ وَتھ کیٛاہ چھِ؟ یۄس چَشکہٕ آسہِ، یۄس چَشکہٕ آسہِ۔ کیٛازِ یہِ چھُ بابٕے وَنان، ووٚنُے بہٕ اَکھ بٲتہٕ مِصرا اَکھ چھُ مےٚ أمۍ سُنٛد یاد۔ لال صٲبَن چھِ واریاہ پَنٕنۍ کلام حظ، واریاہ کلام لیکھمٕتۍ حظ۔ اثر یس آسہِ ازلے، اثر یس آسہِ ازلے، رٕژر تس باگنے۔ رٕژر تس باگنے۔ آ۔ اثر یس آسہِ، اثر یس آسہِ ازلے، رٕژر تس باغہٕ نَیے۔ تَژر ناحقن چھِ خامے، تَژر خامن چھُ ناحقے۔ تَژر خامن چھُ ناحقے۔ مَژر بے سوٗدے۔ مَژر بے سوٗدے۔ گوٚو، یۄس ازلے آسہِ، یۄس اصل، أسۍ وَنو کٲشِر پٲٹھۍ ژوٚٹ ژوٚٹ معنی، شعر لفظی معنی، یۄس تورٕچ نظر آسہِ، یۄس تورُک اثر آسہِ، تٔمِس چھُ بُتھِ یِوان رُتُے رُت۔ گوٚو، اثر یۄس آسہِ ازلے، رٕژر تس باغہٕ نَیے۔ تَژر ناحق خامن چھُ ناحقے۔ یِم وۄنۍ خام چھِ، مےٚ ہی نابکار، یِمن چھُ بٔلۍ ہنٛگہٕ منٛگُک تَژر۔ مَژر بے سوٗدے، یہِ چھُ بے سوٗد، اَتھ چھُنہٕ کِہیٖنۍ، یہِ چھُ بکواس، سورُے بکواس۔ حضرت، اَسہِ ؤنۍ تو ٲخرَس، لاسٹَس پٮ۪ٹھ اَسہِ تُہۍ، ییٚمہِ ساتہٕ لال صٲب ییٚمہِ دُنیا پٮ۪ٹھ درٛاے، پَتہٕ یُس أمۍ سٕنٛز جاے ٲس، لوٗکھ ٲسۍ، مُریٖد ٲسۍ یِوان یا طٲلب ٲسۍ یِوان یا کینٛہہ، پَتہٕ کِتھ کٔنۍ کٔرٕکھ تِمو بیعت، کیٛاہ چھِ تِمَن سِلسِلہٕ، کِتھ کٔنۍ پَکنووُکھ تِمو برٛونٛہہ کُن، کِتھ کٔنۍ گٔے؟ یہِ کَتھ ؤنۍ تو اَسہِ تُہۍ۔ یہِ وَنہٕ بہٕ حضرت، ییٚمہِ ساتہٕ یِمَن ژوٗرِم اوس۔ صحیح کَتھ۔ ژوٗرمہِ بجایہِ آو پَتہٕ اَکھ پروگرام کَرنہٕ، ژوٗرمہِ دۄہ سَمے سٲری طٲلب۔ ٹھیٖک۔ ژوٗرمِس پٮ۪ٹھ دوٚپُکھ، وۄنۍ ہسا کَرو أسۍ فنٛکشَن 10مِس تٲریٖخَس پٮ۪ٹھ۔ 10مِس پٮ۪ٹھ۔ 10مِس تٲریٖخَس پٮ۪ٹھ کَرو أسۍ فنٛکشَن۔ تہٕ تَمہِ دۄہ کَرو أسۍ بَتہٕ ترٛامہِ کینٛہہ نیاز ویاز تہِ۔ تَتھ منٛز آے سٲرسٕے کینٛہہ، یہِ ہسا یِم نفر۔ نفر نہ، بٔڑۍ نہ بٔڑۍ، یِم ذِمہٕ دار ٲسۍ، یِم سانہِ بلاکٕکۍ ذِمہٕ دار ٲسۍ۔ صحیح۔ تہٕ یِم تہِ آیہِ اَمہِ دۄہ اَتھ منٛز۔ کوٚر بوٚڑ جلسہٕ اَکھ گوٚو اَمہِ دۄہ یہِ۔ یہِ گوٚو بوٚڑ جلسہٕ اَکھ۔ أتھۍ جلسَس منٛز کوٚر یِمو فٲصلہٕ، دوٚپُکھ، وۄنۍ ہسا بَناوو أسۍ اَتھ جایہِ سجادہ نشیٖن۔ سجادہ نشیٖن۔ أسۍ چھِ حضرت أمِس ژور بَچہِ۔ ژور بَچہِ۔ لال صٲبَس چھِ أسۍ، زٕ چھُس بہٕ، مےٚ چھُ ناو حبیٖب اللہ، مےٚ پَتہٕ چھُ بیٛاکھ برادر، تَس چھُ ناو عبدالمجیٖد مٔلِک۔ تٔمِس پَتہٕ چھِ اَسہِ ہمشیر، تَس چھُ ناو فاتح بیگم، اَکٕے ہمشیر۔ بیٚیہِ چھُ تٔمِس پَتہٕ بیٛاکھ لۄکُٹ برادر اَسہِ، تَس چھُ ناو عبدالرشیٖد۔ ترٛےٚ چھِ أسۍ بٲے، اَکھ چھِ اَسہِ بیٚنہِ۔ تہٕ حضرت پَتہٕ کوٚر یِمو، دوٚپُکھ، نہ سا، أسۍ ہسا ییٚتٮ۪تھ اگر أسۍ یِمو، ییٚتٮ۪تھ آسو یِوان، توتہِ گوٚژھ اَسہِ ییٚتٮ۪تھ کانٛہہ نفرا أمۍ سٕنٛزِ جایہِ روزُن۔ پَتہٕ کوٚر یِمو، بہٕ اوسُس تَمہِ ساتہٕ مُلازمت کران۔ ٹھیٖک۔ بہٕ اوسُس کران مان ژٕ پُلیٖسٕے منٛز اوسُس بہٕ مُلازمت کران۔ تہٕ پَتہٕ کوٚر یِمو بے اتفاق راے، کیٛازِ یَتھ سۭتۍ ٲس مےٚ وابستگی، مےٚ ووٚنمو، 1973 پٮ۪ٹھ ٲس مےٚ أمِس سۭتۍ یَتھ بارَس منٛز وابستگی روٗزمٕژ۔ پَتہٕ دوٚپ مےٚ، نہ سا، أسۍ کَرون اَتٕتھۍ حبہٕ صٲبٕے۔ مےٚ مانیو نہٕ یِمَن کینٛہہ، بہٕ چھُس نوکر پیشہٕ اِنسان، بہٕ چھُس آسان اوٗرۍ کُنہِ دۄہ یِوان، کُنہِ دۄہ نہٕ یِوان، یہِ چھِ ڈیوٹی یِژھٕے، لہذا بہٕ روزٕ نہٕ اَتٮ۪تھ کینٛہہ، بدل کٔرِن کانٛہہ۔ یِمو دوٚپ، نہ، تہِ ہیٚکہِ نہٕ چٔلِتھ کینٛہہ۔ تہٕ بہرحال، تِمَن وۄنۍ گۄڈَے چھُ آسان رۄبسٕے کَرُن، پَتہٕ چھُ گژھان بَہانہٕ۔ تہٕ ٲخٕر بَنووہَس بہٕ اَتٮ۪تھ سجادہ نشیٖن۔ بَنووہَس بہٕ سجادہ نشیٖن۔ سجادہ نشیٖن بَنووُکھ، ترٛووُکھ حضرت مےٚ یہِ توکھ نٲلۍ۔ ترٛووُکھ مےٚ یہِ۔ تَمہِ ساتہٕ چھِ مےٚ کَتھٕ زٕے کِنہٕ ترٛےٚ کَرِمَژٕ بُلبُل یِمَن۔ بیٚیہِ مےٚ حظ چھُ باسان، بہٕ اوسُس اوٚتامَتھ چھوٚن، بہٕ اوسُس یِہوٚے کیٛاہ تام ہلکہٕ باسان۔ مگر تۄہہِ یُس یہِ ذِمہٕ دٲری مےٚ ژھٕنۍ، مےٚ باسے مےٚ گۄبیو پَنُن پان۔ خبر بہٕ ہٮ۪کا تُلِتھ یہِ، وۄنۍ کٔرِو تُہۍ رَلہٕ مِلہٕ دعٲے خٲر، وۄنۍ گژھِ اللہ تعالیٰ مےٚ یَتھ مٲدانَس منٛز کامیاب کَرُن، وۄنۍ گژھِ مےٚ یہِ ہِمت دیُن، یہِ بور وٮ۪تراونَس۔ بیٚیہِ گژھِ خۄداے میٛانہِ خٲطرٕ تہِ وۄنۍ رُت کَرُن تہٕ تُہٕنٛدِ خٲطرٕ تہِ گژھِ رُت کَرُن۔ بہرحال، شاٹَس منٛز تہٕ گوس بہٕ اَتٮ۪تھ سجادٕ نشیٖن۔ ؤریَس روٗدُس بہٕ وۄنۍ ڈیوٹی تہِ دِوان، دعوتَن پٮ۪ٹھ تہِ گژھان تہٕ یہِ سِلسِلہٕ تہِ، کیٛازِ آتھوار تھٲو اَسہِ چالوٗ، تٔمۍ سٕنٛدِ وَننہٕ آتھوار تھٲو چالوٗ اَسہِ۔ خۄداے سٕنٛز ٲس مہربٲنی، مےٚ ٲس ڈیوٹی بانڈی پورٕے، بہٕ اوسُس بیٚکِس وِنٛگہِ أکِس منٛز کٲم کَران، تَتھ اوسُس بہٕ پانَے اِنچارٕج تہِ۔ تہٕ نَتہٕ ٲس نہٕ فُرصتھا وُرصتھا یِوان کینٛہہ۔ تہٕ روٗد مےٚ یہِ، تَمیُک روٗد نہٕ مےٚ تَتہِ دَباو تیوٗت کینٛہہ۔ مگر ییٚمہِ ساتہٕ بہٕ دعوتَن پٮ۪ٹھ گوس، مےٚ دوٚپ، نہ، پَتہٕ یی اَفسَر یی کانٛہہ یی، بیٚیہِ چھِ گورمٮ۪نٛٹٕچ کٲم، اگر بہٕ دۄن کھرٛاوَن پٮ۪ٹھ پَکہٕ، تہٕ لہذا یہِ روزِ نہٕ موزوٗن وۄنۍ کینٛہہ، اَصٕل تہِ روزِ نہٕ کینٛہہ۔ لہذا چھُ بہتر وۄنۍ مےٚ باسان تیٚلہِ ہُتھ کَرُن رۄخصتٕے۔ قۄدرٔتی ٲسۍ مےٚ 21 ؤری گٔمٕتۍ کیٛاہ چھِ سٔروِس کَران، تہٕ مےٚ کوٚر پَتہٕ اَتھ والنٹریلی رِٹایَرمٮ۪نٛٹ خٲطرٕ ایپلاے۔ تہٕ شُکُر خۄدایَس کُن، تَتھ گٔے منظوٗری، تہٕ آس بہٕ پَتہٕ والنٹریلی رِٹایر۔ تَتھ کوٚر خٲر باد۔ جِناب، تَتہِ پٮ۪ٹھ چھُس بہٕ نابکار ییٚتہِ أمۍ سٕنٛدِ خٲراتہٕ بِہِتھ۔ أمۍ سٕنٛدِ خٲطرٕ، أمۍ سُنٛدُے خٲرات چَلان۔ مےٚ چھے نہٕ پَنٕنۍ باخۄدٲیی، مےٚ چھے نہٕ پَنٕنۍ عمل چھے نہٕ کینٛہہ۔ البتہ أمۍ سُنٛد سایہِ اگر آسن، تیٚلہِ چھُم عملٕے عمل۔ یہِ چھُ جناب علی۔ صحیح۔ تہٕ بیٚیہِ وۄنۍ اَسہِ سانٮ۪ن بوزَن والٮ۪ن تہٕ اَسہِ خٲطرٕ کیٛاہ نصیحت تہٕ بیٚیہِ دُعا؟ آ، نصیحت۔ دُعا چھُ یِہوٚے، پروردگارِ عالمیٖن کٔرِن تمام عالمِ اِسلامَس امن و امان، یکجہتی۔ یُس یہِ فرقہٕ وٲریت چھِ، یِم بٔنِن سٲری یکجاہ، کیٛازِ اِسلامٕے چھُ بوٚڑ چیٖز اَسہِ منٛز، یُس اَسہِ زِندٕ گژھِ روزُن، أمِس علم گژھِ روزُن ہمیشہِ اعلیٰ و بالا۔ تہٕ خۄداوندِ کریٖم گژھِ اِسلامَس عزت دیُن۔ جھنڈے محمد رسول اللہ صلی اللہ علیہ وسلم گژھِ تمام دُنیاہَس منٛز اعلیٰ و بالا روزُن۔ گوٚو اکھ یہِ۔ بیٚیہِ یُس یہِ نوجوان چھُ، کیٛازِ بٔڑ چھِ وٕنکیٚنَس، یہِ چھُ آسان پَنُن سٹیج آسان، پروردگار گژھِ یِمَن ہدایت کَرُن۔ یِم گژھن نیک اعمالَن کُن لَگٕنۍ۔ شریعت تہِ گوٚو درست، حقیٖقت تہِ گوٚو درست، سٲری چھِ یِم درستٕے، مگر شریعتَس سۭتۍ سۭتۍ اگر لول آسٮ۪کھ، کیٛازِ یَتھ چھِ وَنان پیٖروٲر۔ ییٚتِچ بُنیاد یہِ چھِ پیٚمٕژ اَسہِ پیٖروٕے سۭتۍ۔ ییٚتِچ بُنیاد یہِ چھِ پیٚمٕژ پیٖروٕے سۭتۍ۔ تہٕ یہِ چھُ پیٖروٲر۔ یُس یہِ تصوفُک سلسلہٕ، یہِ چھُ اَکھ علم۔ یہِ چھُ اَکھ علم۔ اَکھ گوٚو اہلِ علم، اَکھ چھُ علم۔ بیٛاکھ گوٚو اہلِ دِل۔ یہِ چھُ دِلی علم۔ یہِ چھُ دِلی علم۔ یہِ چھُ دِل صاف کَرُن، یہِ چھُ پَنُن پان تزکیہ نفس کَرُن، دِل کَرُن صاف۔ ہُہ گوٚو علم، سُہ چھُ ضروٗری۔ یہِ گوٚو، یہِ چھُ زیادٕ ضروٗری۔ کیٛازِ ییٚمہِ سۭتۍ خۄداے پہچان گژھِ، ییٚمہِ ساتہٕ رسوٗلِ خۄداے صلی اللہ علیہ وسلم پہچان گژھِ، ییٚمہِ ساتہٕ پَنُن پیٖر مُرشِد پہچان گژھِ، ییٚمہِ ساتہٕ یہِ دُگیارٕچ یہِ دٕے ختم گژھِ، اَتھ گژھِ آسُن اہلِ دِل۔ اَتھ چھِ تزکیہ نفسٕچ ضروٗرت۔ یہِ تزکیہ نفس چھُ گژھان صوٗفیتَس منٛز۔ مےٚ چھُ باسان تقریٖباً، خبر یہِ ما گژھِ، یہِ حظ یہِ غلط وَنُن، اَتھ شریعتَس منٛز چھُنہٕ تزکیہ نفس گژھان۔ نہ، نہ، اَتھ منٛز لَبو نہٕ یہِ سہل سہل، اَتھ منٛز لَبو نہٕ سہل سہل یہِ کینٛہہ۔ یَتھ تزکیہ نفس حقیٖقتاً وَنان چھِ، تَتھ منٛز لَبو نہٕ سہل۔ لَبہِ، لَبہِ، مگر تَتھ چھُ تی تیٚلہِ سورُے ترٛاوُن۔ تیٚلہِ چھُ واریاہ، تَتھ منٛز چھِ زیادٕ محنت۔ اگر شریعتَس منٛز تزکیہ نفسَس پٮ۪ٹھ روزو، تیٚلہِ چھِ واریاہ محنت کَرٕنۍ، سٮ۪ٹھاہ محنت کَرٕنۍ۔ مگر یُس یہِ تصوفی تزکیہ نفس چھُ، اَتھ منٛز چھُ، یہِ چھُنہٕ سہل کَتھ چھِنہٕ یہِ کینٛہہ، اَتھ چھُ ہُمہِ کھۄتہٕ زیادٕ محنت، مگر یَتھ چھُ رِزَلٹَس یِوان، یَتھ چھِ رِزَلٹَس یِوان، یَتھ چھِ رِزَلٹَس یِوان۔ ہُتھ چھُ تھوڑا بہت، تھوڑا بہت۔ وۄنۍ چھُ گژھان یہِ علمی لحاظہٕ، بہٕ چھُس وَنان یُتُے یوت، شریعت چھُ اہم چیٖز، شریعت ییٚلہِ آسہِ، کیٛازِ لال صٲبُن گُفتہٕ چھُ، یَتھ تصوفَس منٛز یوٚتامَتھ نہٕ علمہٕ ترکَس منٛز مَنوٚٹ آسہِ شریعت۔ علم، علم، لفظِ علم، علم اگر اَتھ منٛز مَنوٚٹ آسہِ نہٕ کینٛہہ، نہ لَگہِ طریٖقت کُنہِ، نہ لَگہِ شریعت کُنہِ۔ علم ہسا چھُ اہم چیٖز، علم چھُ اہم چیٖز۔ علم چھُ ہیٚچھُن۔ ییٚلہِ أسۍ شریعت ہیٚچھو، تیٚلے ہایہِ پَتہٕ اَسہِ طریٖقتٕچ وَتھ تہِ، تیٚلے ہایہِ اَسہِ معرفتٕچ وَتھ تہِ، تیٚلے ہایہِ اَسہِ حقیٖقتٕچ وَتھ تہِ۔ سورُے کینٛہہ اگر نیرِ، سُہ نیرِ اصلیت صرف علمِ شریعت منٛزٕے۔ مگر وۄنۍ چھُ کَڑُن، وۄنۍ چھُ کَڑُن، وۄنۍ کَڑُن کیٛاہ چھُ؟ ووٚنمُت زِ ٲدۍ اَکھ، یہِ چھُ وَنان، بَبٕے وَنان أکِس بٲتھ مِصرَس منٛز، دَپان، کُنُے ویوٗر تُلرِ بۄمبرَس۔ کُنُے ویوٗر تُلرِ بۄمبرَس، زوٚنُے تھاو عاشقَے۔ زوٚنُے تھاو عاشقَے۔ بیوٚنُے سَمرا چھُ اَمرَس۔ بیوٚنُے سَمرا چھُ اَمرَس، گنٛدر تَمبلٲے نَے۔ گوٚو سپوز، فی المثال، أسۍ نِمون قرآنِ پاک، یہِ چھُ پوش، یہِ چھُ پوش۔ گوٚو کُنُے ویوٗر تُلرِ بۄمبرَس۔ اَتھ پوشَس چھُ بۄمبُر تہِ بیٚہوان، ژٕہنہِ تُلٕر، ماچھ تُلٕر تہِ بیٚہوان۔ رَس چٮ۪وان اَمی پوشُک، اَکی پوشُک۔ گوٚو کُنُے ویوٗر تُلرِ بۄمبرَس۔ صحیح کَتھ۔ چھا؟ اچھا، زوٚنُے تھاو عاشقَے، عاشقَس ژٕ روز اَتٮ۪تھ ہُشار۔ ژٕ روز اَتٮ۪تھ ہُشار۔ ماچھرِ سٕنٛزِ چھُ بَنان ماچھ۔ یُس ماچھر اَمہِ منٛز اَکی پوشہِ منٛز چھُ ژَہان، اَمہِ منٛز چھُ بَنان ماچھ۔ اَمی پوشہِ منٛز چھُ تُلٕر تہِ ژُہان، تَتھ بَنان زَہر۔ تَتھ بَنان، مگر اَکی پوشُک چھُ رَس۔ اَکی پوشُک چھُ رَس۔ لہذا چھُ یہِ سٲنۍ کَتھ، وۄنۍ یُس گنٛدر آسہِ، تہِ ووٚن مےٚ ٲدۍ، اثر یَس آسہِ اَزلَے۔ یَس تورُے باغ نَے آسہِ اَزلَے، رٕژر تَس باغ نَے۔ تَژر نَکھَے چھُ، خامَن چھُ نَکھَے۔ مَژر بے سوٗدَے، مَژر بے سوٗدَے۔ لہذا یَس تورٕچ نظر آسہِ، تورٕچ نظر تہِ گژھِ آسٕنۍ، پَنٕنۍ عمل چھَس، محنت چھَس ضوٚرَتھ۔ تہٕ اِنشاء اللہ رحمان سُہ گژھِ پرٛٮ۪تھ کُنہِ مٲدانَس منٛز کامیاب۔ شریعتَس منٛز تہِ گژھِ کامیاب، اِنشاء اللہ طریٖقتَس منٛز تہِ گژھِ کامیاب۔ تصوف خاص کر، تصوف اَتھ چھُ تھوٚومُت ناوٕے تصوف، مگر اَتھ تصوف ووٚن مےٚ، بہٕ چھُس نہٕ اَتھ کُن گژھان کِہیٖنۍ، یِم کَتھ چھُس بہٕ کَم پَہنَس کَران۔ تصوفُک حقیٖقت تہِ گژھِ ہے معلوٗم چھِ کیٛاہ۔ تہٕ بہرحال پروردگار دِیِن پرٛٮ۪تھ کٲنٛسہِ، اَکھ کٔرِن امن و امان عطا، سٲرسٕے عالمَس کٔرِن امن و امان عطا، خاص کر مُسلمان ممٲلکَن، بیٚیہِ کٔرِن سانٮ۪ن جوانَن اَصلُک ہدایت، یِمَن ہٲوِن رٕژ وَتھ، یِمَن ہٲوِن سیٚز وَتھ، سۄ وَتھ ہٲوِنَکھ یَتھ خۄداوندِ کریٖم رٲضۍ روزٮ۪کھ، یَتھ نبی پاک صلی اللہ علیہ وسلم رٲضۍ تہٕ رضا روزٮ۪کھ، تَتھ وَتہِ پٮ۪ٹھ پَکنٲوِنَکھ۔ تہٕ ییٚلہِ یِم تَتھ وَتہِ پٮ۪ٹھ پَکَن، تیٚلہِ یی نہٕ زوالہٕ کُنہِ قٕسمُک، تیٚلہِ روزِ پرٛٮ۪تھ کانٛہہ اِنسان کامیابٕے کامیاب، بشرطے کہِ خۄداے سٕنٛدِس حُکمَس تہٕ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس فرمانَس پٮ۪ٹھ ییٚلہِ سروپا عمل کرن۔ پروردگار کٔرِن امن و امان عطا کٔشیٖرِ تہِ، پروردگار کٔرِن تمام عالمِ اسلامس امن امان عطا، بیٚیہِ تھٲیِن اَسہِ تہِ صحت سلامت، اَسہِ دِیِن تِم اعمال کرنُک توفیٖق، تِم عملہٕ کرنُک توفیٖق، یِمن منٛز اَسہِ خۄداوندِ کریٖم رضٲیی تٔمۍ سٕنٛز حٲصِل سپدِ، یِمن سۭتۍ اَسہِ نبی پاک صلی اللہ علیہ وسلم رضٲیی حٲصِل سپدِ، بیٚیہِ پننٮ۪ن یِمن پیٖر مرشدن ہٕنٛز، یِمن اولیاء بزرگن ہٕنٛز خۄشنوٗدی حٲصِل گژھِ۔ یِہوٚے چھُ میون دُعا، ربنا تقبل منا انک۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔